وسلم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بِلال خان۔ ناظریٖن، آز کرو أسۍ کتھ، ییٚتٮ۪ن أسۍ وٕچھان چھِ کٔشیٖرِ منٛز گوٚو یُہُس موسمی تبدیٖلی، شدتٕچ گرمی گٔے، بٲرشہِ گٔے کم اور پتہٕ گٔے بٲرشہِ تہِ، مگر یۄس زن وٕنکیٚس یہِ شدتٕچ گرمی چھِ، اَمِکۍ یِم زن وٕنکیٚس وٕچھان چھِ أسۍ مُضِر اثرات چھِ، سُہ پیٚیہِ زرعی تہٕ باغبٲنی شعبس پٮ۪ٹھ ییٚتٮ۪ن آو وٕچھنہٕ۔ اور تَمہِ سۭتۍ گٔے، یہِ اگر وٕچھو أسۍ باغبٲنی شعبس منٛز، اگر أسۍ وٕچھو یِم زن ژوٗنٛٹھۍ باغ چھِ، یِمن منٛز آیہِ کینٛہہ بٮ۪مٲری لبنہٕ، یتھ منٛز زن آلٹرنیریا یا لیٖف ماینرز چھُ، تہٕ اَمہِ سۭتۍ گٔے واریاہ علاقہٕ ییٚتہِ پُلوٲمِس منٛز تہِ مُتٲثِر۔ اور کاشتکارن ہُنٛد کیٛاہ چھُ وَنُن اَتھ حوالہٕ، تہٕ بیٚیہِ یُس زَن مٲہِرِ باغبٲنی چھِ، تِم کیٛاہ چھِ اَتھ مُتعلِق وَنان؟ أزکِس رِپورٹَس منٛز کَرو اَتھ پٮ۪ٹھ کَتھ، کیٛازِکہِ اگر أسۍ وٕچھان چھِ وٕنکیٚس کٔشیٖرِ ہٕنٛز معیشت، خاص کر یُس زَن وٕنکیٚس پُلوٲمِچ معیشت وٕچھو، پُلوٲمِچ معیشت چھِ زرعی تہٕ باغبٲنی شعبَس پٮ۪ٹھ، مگر یُہُس اگر أسۍ وٕچھو، یُہُس یُس زَن موسمی تبدیٖلی گٔے، اَمِکۍ پیٚیہِ واریاہ بُرٕ نتائج اَتھ دۄنوٕنی شعبَن پٮ۪ٹھ۔ اور واریاہ یِم زَن وٕنکیٚس مُشکِلات آے زٔمیٖندارَن، کاشتکارَن، تہٕ وٕنکیٚس یُس زَن وٕنکیٚس یہِ نوٚو اَکھ، یِم بٮ۪مارِ درٛاے، یِم زَن ژوٗنٛٹھۍ باغَن منٛز گٔے، ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھ گٔے نمودار، تہٕ اَمہِ سۭتۍ کوتاہ تشویٖش چھُ وٕنکیٚس؟ گرمی گٔیہِ، گرمی ہٕنٛز شدت گٔیہِ زیادٕ، ییٚمہِ سۭتۍ ییٚمیُک بُرٕ اثر پیوٚو ہارٹیکلچرس پٮ۪ٹھ، باغبٲنی پٮ۪ٹھ، ایگریکلچرس پٮ۪ٹھ۔ لہذا واریاہ خرٲبی گٔے اَمہِ سۭتۍ۔ پتہٕ باران تہِ پیوٚو، مگر غٲر وقتہٕ پیوٚو، ییٚمہِ سۭتۍ زن اَسہِ واریاہ یَتھ باغن، مٮ۪وَن، یۄس زن بٔڑ صنعت ٲس مٮ۪وَن ہٕنٛز، یۄس زن اَسہِ واریاہ نۄقصان گوٚو، لیٖف ماینر گوٚو، یہِ الٹرنیریا گوٚو، تہٕ یہِ نَیہِ نَیہِ بٮ۪مارِ گٔے پٲدٕ۔ لہذا گٔے مُشکِلات زٔمیٖندارَن، باغبانَن گٔے صحیح مُشکِلات، ییٚمیُک زَن اَسہِ وۄنۍ خۄدا نخواستہ یَتھ اَمیُک سامنا چھُ اَسہِ کَرُن۔ لہذا چھِ أسۍ یہِ ہسا یہِ وٕنکیٚنَس سٮ۪ٹھاہ زٔمیٖندار، باغبان سٮ۪ٹھاہ پریشٲنی ہٕنٛدۍ شِکار گٔمٕتۍ۔ تہٕ لہذا چھِ أسۍ یَژھان، اللہ تعالیٰ گوٚژھ رُت کَرُن، ییٚمہِ سۭتۍ زَن اَسہِ یِمَن مُشکِلاتَن سۭتۍ مُقابلہٕ کَرہو، یِم زَن اَسہِ مُشکِلات گٔے ییٚمہِ موسمی تبدیٖلی آسنہٕ، یُس زَن واریاہ کٲلۍ گٔے۔ تاپھ کوٚرُن، یَتھ مۄکلیو پَنٕے سٲلِم، یَتھ گوٚو سٲلِم پَن تباہ، لگ بگ گوٚو 50% پَن خراب۔ وۄنۍ اگر ڈِپارٹمنٹ چہِ طرفہٕ تِم کرہن کینٛہہ مہربٲنی، کٲنٛسہِ مٲہِرس سوزہن یور، اَسہِ وَنہن أسۍ کیٛاہ کَرو فٔردَر ییٚمہِ خٲطرٕ، أسۍ کُس دوا کَرو تہٕ ییٚمہِ سۭتۍ کٲشِر پٲٹھۍ یَتھ بَچَن باد بَنہِ ہے۔ اَمہِ برونٛٹھ چھا زانٛہہ یُتھ واقعہ؟ نہ جناب، یوٗت گوٚو نہٕ زٕہٕنۍ، آز تام گوٚو نہٕ یَتھ باغَس یا سانہِ باغَن یُتھ حِسابہ زٕہٕنۍ۔ یُس یہِ یکدم یَتھ لوٚگ یِہوٚے ہرُد ہیوٗ، ہردٕکۍ پٲٹھۍ گِریو پَن تہِ، وۄزلیو تہِ پَن۔ تو ان آرچارڈس میں جہاں مائٹ انفیسٹیشن ہوتی ہے، وہاں آلٹرنیریا کا بہت زیادہ احتمال رہتا ہے۔ تو بہت ساری آج کل جو ہمیں فیڈ بیک آ رہا ہے فیلڈ سے کہ آرچارڈس میں جو ہے آلٹرنیریا کی انفیسٹیشن ہے، تو میری گزارش ہے آپ کے پروگرام کی وساطت سے اپنے فارمرز کو کہ جوں ہی موسم ٹھیک ہوتا ہے تو اپنے آرچارڈس میں وہ ضرور آلٹرنیریا کے خلاف اسپریز کریں۔ تو اس کے لیے وہ ہمارے جو نزدیکی دفاتر ہے یا ہمارے آفیسرز ہے یا میرا آفس ہے، اس کے ساتھ رابطہ قائم کرے کہ مجھے کون سی جو اسپرے کرنے کی ضرورت ہے۔ اس میں ہم ایک تو فارمر کی وہ اس آرچارڈ کی ہسٹری دیکھتے ہیں کہ اس نے اس سے پہلے کون کون سی اسپرے کی ہے، انفیسٹیشن کس ٹائپ کی ہے، تو اسی حساب سے ہم ان کو کہیں گے اسپرے کرنے کے لیے، کیمیکل جو ہے ان کو اسپرے کرنا ہوگا، تو اسی حساب سے ایڈوائز کریں گے۔ گوٚو وٕنکیٚس اگرچہِ زن دوا ہُنٛد چھڑکاو تہِ اوس کوٚرمُت کاشتکارو، مگر تَمہِ پتہٕ تہِ گٔے کینٛژن باغن منٛز یہِ نمودار اور کاشتکارن گوٚو اَمہِ سۭتۍ واریاہ تشویٖش۔ تہٕ یِمن چھُ کاشتکارن یی خدشہٕ کہِ اَمہِ سۭتۍ ہسا پیٚیہِ زرعی وٕنکیٚس معاشس پیٚیہِ اثر، کیازِ کہِ ییٚتیُک وٕنکیٚس اگر وٕچھو پُلوامیُک یُس زن وٕنکیٚس زرعی معاش چھُ، سُہ چھُ منحصر أتھۍ باغبٲنی شعبس پٮ۪ٹھ یا زرعی شعبس پٮ۪ٹھ۔ تہٕ مگر یُہُس گوٚو دۄنوَے شعبہٕ مُتٲثِر، یُس زن موسمی تبدیٖلی گٔے۔ ییٚتٮ۪ن ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ کہِ واریاہن باغن منٛز چھِ یِوان یہِ الٹرنیریا تہٕ لیٖف ماینر وٕچھنہٕ، تَتٮ۪ن چھُ محکمہ باغبانٕکۍ ماہریٖن چھِ وَنان کہِ احتیاطی تدابیٖر کرنٕچ چھِ ضروٗرت، وقتاً فوقتاً چھِ یِم زن جراثیم کُش ادویات چھِ تِم چھِ کرٕنۍ استعمال، مگر راے چھِ محکمہٕ کٮ۪ن ماہرن نِنۍ، پتہٕ چھِ کرٕنۍ استعمال۔ بلال خان، نیوز 18، پُلووم۔ نیوز 18 جموں کشمیر لداخ ہماچلس منٛز چھُ تُہُنٛد خیر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ آز چھِ ترال برٛنڈ پتھرِ پٮ۪ٹھ یہِ لُکھ یور آمٕتۍ، یِم گُجر طبقس سۭتۍ وابستہٕ چھِ، یِم چھِ ڈِمانڈ کران کہِ دپان ہے، اَسہِ ہسا چھُ بجلی فیٖس زیادٕ۔ اگر کتھ کرو، یِم چھِ واریاہ دوٗر دراز دیہات علاقس منٛز روزان۔ یِہُنٛد ونُن چھُ یہِ کہِ اَسہِ ہسا ٲسۍ برونٛٹھ 500 فیٖس تہٕ وٕنکیٚنس ہسا چھِ 860۔ تہٕ یِہُنٛد ونُن چھُ یہِ تہِ کہِ أسۍ ہسا چھِنہٕ وٕنکیٚنس، أسۍ چھِ 6 رٮ۪تن آسان بہکہِ منٛز تہٕ 6 رٮ۪تن چھِ أسۍ آسان علاقس منٛز۔ تہٕ یِم چھِ دَپان، أسۍ ہسا چھِ مٔزوٗر تہٕ أسۍ ہسا ہٮ۪کو نہٕ یوٗتاہ فیٖس بٔرِتھ کینٛہہ۔ تہٕ اَسہِ سۭتۍ چھِ ییٚتِکۍ یِم لُکھ موٗجوٗد، یِمن سۭتۍ کَرو کَتھ۔ تُہۍ ؤنِو پَنُن ناو تہٕ کیٛاہ مسلہٕ؟ مےٚ حظ چھُ ناو محمد یوٗسف۔ أسۍ حظ چھِ برٛنٛد پتھرِ پٮ۪ٹھ۔ تہٕ أسۍ چھِ مسلہٕ یہِ، اَسہِ اوس یوٚتام 520 رۄپیہِ یِوان فیٖس۔ وۄنۍ حظ کوٚر یِمو، دوٚپُن، یہِ ہسا چھُ اِنصاف گژھِ تۄہہِ سۭتۍ، 6 رٮ۪تن گژھِ تۄہہِ معاف۔ وۄنۍ حظ گوٚو اَسہِ سۭتۍ اِنصاف یِہوٚے، اَسہِ ہسا آیہِ 780 رۄپیہِ بِل۔ تہٕ أسۍ چھِنہٕ گُزار کِہیٖنۍ، أسۍ چھِ مِثال مٔزوٗر طبقہٕ سٲری، أسۍ چھِ بے روزگار بِہِتھ، کٲمہ کارا چھِنہٕ اَسہِ نِش کِہیٖنۍ۔ تہٕ أسۍ چھِ اَڑٮ۪ن، أسۍ چھِ گرٕ تِم تہِ یِم ڈوکن منٛز چھِ ڈیر ہٮ۪تھ، ییٚتہِ چھِنہٕ مِثال وٕنکیٚس کٕہٕنۍ تِمو منٛز۔ گرِ کم زیادٕ چھِ تِم گرس منٛز، البتہ أسۍ تہِ چھِنہٕ بایلر ہیٖٹر، تیوٗتاہ چھُنہٕ اَسہِ خرچہٕ بے فضوٗلی کِہیٖنۍ۔ أسۍ تہِ چھِ بٔتۍ اکھ زٕ چھِ دزان، اَتھ ہیٚکن ویرفِکیشن تہِ کٔرِتھ، اَسہِ گژھِ اِنصاف میلُن۔ اَسہِ چھِ یِہوٚے گُزارِش۔ اچھا، تہٕ کیٛاہ چھُ تُہُنٛد وَنُن؟ السلام علیکم، بہٕ چھُس محمد الیاس برٛنٛدپتھرِ پٮ۪ٹھ حظ۔ اَسہِ چھُ مِثال، اَسہِ اوس گۄڈٕ 520 رۄپیہِ مِثال بجلی بِل یِوان اَمہِ برونٛٹھ۔ وۄنۍ چھُ آز گوٚمُت مِثال یِمو 780 رۄپیہِ چٔڑمٕتۍ مِثال یَتھ رٮ۪تَس منٛز، مگر سارنٕے چھِنہٕ چٔڑِتھ کینٛہہ۔ اَڑٮ۪ن اَڑٮ۪ن مِثال یِم غریٖب ٲسۍ زیادٕ، تِمَن تہِ چٔڑ أسۍ، وۄنۍ سارنٕے تہِ کَرن یہِ ستن، مگر یِمن 520 ٲسۍ، تِم چھِنہٕ أڑۍ ہٮ۪کان وۄنۍ بٔرتھٕے۔ مِثال پٔتِم فیٖس چھِنہٕ ہٮ۪کان بٔرِتھ۔ أسۍ چھِ سٲری مٔزوٗر طبقہٕ، أسۍ چھِ سٲری مٔزوٗر طبقہٕ، اَسہِ کیٛاہ ہٮ۪کو 780 بٔرِتھ؟ لمپ اکھ اکھ زٕ زٕ چھِ اَسہِ گرن منٛز زٲلِتھ۔ مِثال یا چھِ نٮ۪صٕف لُکھ چھِ تِم، تِم چھِ بہکن منٛز، تِمن تہِ ونیو، سارنٕے ونیو، دوٚپُن ہے 6 رٮ۪تن کرو معاف، کِہیٖنۍ کوٚرُکھ نہٕ معاف تہِ۔ تَمہِ باوجوٗد چھِ مِثال وٕنکیٚس 780 یِوان بِل، کیٛاہ ہٮ۪کو أسۍ بٔرِتھ؟ اَڑٮ۪ن چھِ مِثال 10-10 ساس، 20 ساس مٔزوٗر پیش چھُ، کِہیٖنۍ چھِنہٕ ہٮ۪کان کٔرِتھ لُکھ۔ تہٕ أسۍ چھِ گورمٮ۪نٛٹَس یِہوٚے دَپان کہِ مِثال اَسہِ فیٖس ہُرووُکھ، یہِ کَتھ پٮ۪ٹھ ہُرووُکھ؟ اَسہِ نَے مِثال نہ چھِ میٖٹر لٲگِتھ، نہ چھِ کِہیٖنۍ لٲگِتھ۔ أسۍ ہے کَرو تہٕ کَرو کیٛاہ؟ أسۍ ہٮ۪کو نہٕ یہِ بجلی فیٖس بٔرِتھ کینٛہہ۔ اگر مِثال گورمٮ۪نٛٹ باسہِ، تِم ہیٚکن تار تُلِتھ واپَس، أسۍ زالو نہٕ ٹوٹل کِہیٖنۍ حظ پاوَر تیٚلہِ۔ مگر یوٗت فیٖس ہٮ۪کو نہٕ أسۍ بٔرِتھ کینٛہہ۔ تُہۍ ؤنِو پَنُن ناو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو زُبیر احمد گوجر۔ أسۍ حظ چھِ برٛنٛدپتھرِ پٮ۪ٹھ۔ اَسہِ حظ چھِ پاوَر بِل یہِ آمٕتۍ یور۔ اَسہِ حظ چھِ اپیٖل یِہوٚے کہِ یِم پاوَر بِل چھِ سارسٕے گامَس، مطلب، ٲسۍ 520 رۄپیہِ۔ وٕنکیٚس حظ چھِ اَسہِ لگ بگ 18 گرٕ چھِ، کُل چھِ 18 گرٕ اَسہِ آمٕتۍ یور۔ اَسہِ چھِ 800 رۄپیہِ بِل کھوٗرمٕژ۔ اَسہِ حظ چھِ یِہوٚے اپیٖل، أڑۍ لُکھ چھِ تِم تہِ یِم نَیَن منٛز چھِ کھٔتمٕتۍ، تہٕ اَسہِ چھِ یِہوٚے اپیٖل کَرٕنۍ گورمٮ۪نٛٹَس کہِ اَسہِ ژھٕنِو یِم پاوَر بِل، یِم چھِ اَسے یوت، اَسہِ سۭتۍ کیٛازِ چھِ نااِنصٲفی گژھان؟ اَسہِ حظ چھِ یِہوٚے اپیٖل۔ اَسہِ چھُ بیٛاکھ اکھ نفر تہِ موٗجوٗد، تُہۍ ؤنِو پَنُن ناو تہٕ کیٛاہ مسلہٕ چھُ؟ تُہۍ کیٛاہ مےٚ حظ ناو محمد شفیع، بہٕ حظ برٛنٛدپتھرِ روزان۔ تُہۍ کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ بجلی ہُنٛد، أسۍ ٲسۍ 520 رۄپیہِ ہُنٛد بجلی فیٖس۔ آز گٔے اَسہِ 150 بجلی فیٖس۔ جناب، اَسہِ چھُ پٔتِم، مطلب، یِتھَے کٔنۍ چھِ، مطلب، فیٖس برنَے۔ 10-10 ساس، 8-8 ساس اَڑٮ۪ن یِتھَے کٔنۍ۔ تِمَن چھِ پٔتِم 500 آسان مطلب بقایا۔ بوٗزتھا سا؟ 500 آسان مان ژٕ یہِ تِمَن بقایا مطلب۔ وۄنۍ آز چھِ 800-800 مطلب کھوٚتۍ بیٚیہِ۔ أسۍ ہسا گٔے نااِنصٲفی، ظُلُم گوٚو اَسہِ، أسۍ چھِنہٕ 500 مطلب دۄہَس منٛز زینان کینٛہہ۔ أسۍ ہسا بجلی بِل چھِ یہِ ہسا یہِ 800 رۄپیہِ، یِم کَپٲرۍ چھِ نہ کَرَن وٲلۍ، مٔزوٗرۍ چھِنہٕ بَننَے آز۔ مطلب گرن منٛز بِہِتھ، مٔزوٗرۍ چھِنہٕ کُنی، أسۍ پَزِ یہِ ہسا 800 رۄپیہِ بجلی بِل۔ یہِ گوٚو نااِنصٲفی اَسہِ سۭتۍ، یہِ گوٚو اَسہِ ظُلُم۔ گورمٮ۪نٛٹ یہِ اپیٖل چھِ یہِ سون، اگر مطلب یہِ ہسا یہِ پاور اگر تُلہِ تار، یہِ ہسا أسۍ چھِ تیار تَتھ منٛز تہِ۔ مےٚ حظ کوٚر یہِ چھِ۔ اَسہِ حظ چھِ 400 گرو منٛز 20 گرٕ آمٕتۍ یور۔ 400 گرو منٛز چھِ 20 گرن، 400 گرو منٛز چھِ 20 گرن بجلی بِل کھٲڑمٕژ۔ یہِ کَتھ پٮ۪ٹھ چھِ کھٲڑمٕژ؟ اَسہِ چھِ یِہوٚے اپیٖل کران، اَسہِ ؤنِو یہِ کَتھ پٮ۪ٹھ چھِ کھٲڑمٕژ۔ تُہۍ کٔرِو اکھ کٲم، یہِ اَسہِ چھِ گُزٲرِش کران یِمن، گورمٮ۪نٛٹَس چھِ گُزٲرِش کران، یُس یِم پاور، یِم تار چھِ، پول چھِ، یِم نِیِو سورُے کینٛہہ ؤٹِتھ، اَسہِ چھِنہٕ کِہیٖنۍ ضوٚرَتھ۔ اَسہِ حظ چھِ یِہوٚے اپیٖل، اَسہِ چھِ یِہوٚے وَنان کہِ یِم نِیِو تار وار ؤٹِتھ۔ اَسہِ حظ چھِنہٕ گُزار یوٗتاہ کینٛہہ۔ اَسہِ چھِ دۄہَس کَماوان رۄپیہِ 200-300 چھِ کَماوان۔ اَسہِ کَپٲرۍ بَرو یِم رۄپیہِ 800، کَپٲرۍ بَرو؟ اَسہِ حظ ہٮ۪کو نہٕ یِم بٔرِتھ کینٛہہ۔ اَسہِ اس کے لہٰذا کٔرِتھ تُہۍ تُلِو حظ یِم تارٕے تھوٚد تہٕ اَسہِ چھِنہٕ یِم تار وار ضوٚرَتھ کِہیٖنۍ۔ اَہَن حظ۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تۄہہِ بوٗزوٕ، یِم ٲسۍ اَسہِ تِم لُکھ موٗجوٗد، یِم ٲسۍ برٛنٛدپتھرٕ ترٛالہٕ پٮ۪ٹھ آمٕتۍ۔ یِہُنٛد وَنُن چھُ یہِ کہِ یُس ہسا یہِ بجلی فیٖس چھُ، یہِ ہسا چھُ واریاہ زیادٕ گوٚمُت، کیٛازِکہِ أسۍ ہسا چھِ دوٗر بٔستِیَن منٛز روزان تہٕ اَسہِ ہسا چھِ واریاہ لُکھ تِم آسان، یِم ڈوکَن منٛز روزان چھِ، یِم ہیوٚر چھِ گژھان، بایکہِ منٛز کھسان چھِ، تِم چھِ 6 رٮ۪تَن تٔتھۍ روزان۔ تہٕ یِم چھِ دَپان سرکارَس، خاص کر بجلی محکمَس کہِ جلد از جلد تُلِو سا کانٛہہ اقدام، تیُتھ اقدام ییٚمہِ سۭتۍ یُس یہِ بجلی فیٖس چھُ، یہِ گژھِ معاف تہٕ یِہُنٛد یہِ مسلہٕ گژھِ حل۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، ترٛالہٕ پٮ۪ٹھ۔ उधर देहरादून में धर्मांतरण के नाम पर अंतर्राष्ट्रीय ब्रेन वॉश नेटवर्क का खुलासा। ऑनलाइन गेम, सोशल मीडिया और जूम क्लास के जरिए निशाना बन रही थी युवतियां। महिलाओं पर विवादित बयान से घिरे कथावाचक अनिरुद्धाचार्य अयोध्या के संतों ने बयान पर नाराजगी जताते हुए ऐसे बयानों से बचने की हिदायत दी। अनिरुद्धाचार्य के बयान को लेकर यूपी राज्य महिला आयोग की अध्यक्ष बबीता चौहान ने कहा कि अनिरुद्धाचार्य के बयान से महिलाओं की गरिमा को ठेस पहुंची। जल्द एनसीईआरटी के सिलेबस में ऑपरेशन सिंदूर को किया जाएगा शामिल। हाई क्लास में ऑपरेशन सिंदूर पढ़ाया जाएगा। نیوز 18 جموں کشمیر، لداخ، ہماچلُک سپیشل پروگرام گراؤنڈ رپورٹ چھِو تُہۍ وٕچھان۔ ناظریٖن، کٲشِر زبانہِ منٛز چھِ أسۍ یہِ پروگرام تۄہہِ تام واتناوان تاکہِ لوٗکھ وَنَن پننہِ زبٲنۍ منٛز پنٕنۍ مُطالبات تہٕ سٲنۍ کوٗشِش آسہِ تِم حُکامَس تام واتناونٕچ۔ أسۍ چھِ وٕنکیٚس چاڈورہ بڈگامَس منٛز موٗجوٗد تہٕ ییٚتٮ۪ن چھُ یہِ پُل، کیٛازِکہِ یِتھ کٔنۍ تۄہہِ پَے چھےٚ، 2014 منٛز آو تباہ کُن سہلاب تہٕ تٔتھۍ سہلابَس دوران یہِ کٔدٕل گوٚو تباہ۔ تَتہِ پٮ۪ٹھ وٕنیُک تام یہِ کٔدٕل نہ آو ٹھیٖک کرنہٕ، نہ آو یہِ تھوٚد تُلنہٕ۔ حالانکہِ یَتھ کٔدلَس پٮ۪ٹھ آیہِ وٕنیُک تام، گٔے اَتھ پٮ۪ٹھ واریاہ حٲدثہٕ۔ حالانکہِ لُکن ہُنٛد وَنُن چھُ، تِم گٔے وٕنیُک تام واریاہ لَٹہِ حُکامَس تام، اَتھ کٔدلَس کُن دِیِو توجہ یا یہِ کٔدٕل کٔرِو نَیہِ سَرٕ تعمیٖر، نَتہٕ تُلِو یہِ تھوٚد۔ تہٕ مےٚ سۭتۍ چھِ وٕنکیٚس کینٛہہ مقٲمی لُکھ، تُہۍ وٕچھِو گۄڈٕ کِتھ کٔنۍ چھِ ییٚمہِ پٮ۪ٹھ لوٗکھ تَران۔ یہِ کٔدٕل چھُ پوٗرٕ پھُٹمُت۔ اگرے خدا نہ خواستہ کُنہِ ساتہٕ یہِ آب تیز، یہِ کٔدٕل نیرِ تٔتھۍ سۭتۍ، یا زیادٕ پَہم اگر یَتھ وزن کھسہِ، یہِ کٔدٕل پیٚیہِ ؤسۍ۔ لُکن ہُنٛد وَنُن چھُ، اَتھ کُن چھُنہٕ دِوان کٕہٕنۍ توجہ۔ مےٚ سۭتۍ چھِ کینٛہہ مقٲمی لوٗکھ، یِمن سۭتۍ تہِ کرو أسۍ کَتھ، زانُن یژھو أسۍ کۭتیاہ مُشکِلات چھِ، کَمن نِش گٔے۔ ہے صٲب، ییٚمہِ سایڈٕ یِیِو تُہۍ۔ مےٚ ؤنِو تُہۍ گۄڈٕ پَنُن ناو۔ مےٚ چھُ ناو نذیر احمد۔ نذیر صٲب، مےٚ ؤنِو تُہۍ، یہِ کٔدٕل چھُ ییٚتٮ۪ن پھُٹمُت کٔدٕل، کوٗتاہ مُشکِلات چھِ گژھان، کَمن کَمن نِش گٔیِو تُہۍ تہٕ جواب کیٛاہ میلیو؟ اَتھ چھِ مُشکِلاتٕے مُشکِلات، مطلب، اَکُے مُشکِلات چھُنہٕ کینٛہہ۔ 2014 پٮ۪ٹھ گوٚو یہِ سہلابَن نیوٗ یہِ۔ 2014 پٮ۪ٹھ چھُس بہٕ دَپان، مطلب، ییٖتیٛاہ اَفسَر چھِ، مطلب، ییٚتہِ کٲنٛسہِ پیٚیہِ نہٕ اَتھ کُن نظر، مطلب، اَتھ پٮ۪ٹھ کۭتیاہ ایٚکسِڈٮ۪نٛٹ گژھان، بایکہِ وٲلۍ چھِ اَتھ تَران، لۄکٕٹۍ بَچہِ چھِ تَران، سکوٗل بَچہِ چھِ آسان، یہِ ہیٚکہِ کُنہِ تہِ ساتَن، مطلب، کُنہِ تہِ ساتَن گژھِ اَتھ پٮ۪ٹھ سُہ حٲدثہٕ، مطلب، حُکام آسہِ بے خبر تَمہِ ساتَن، مطلب، سۄ حالات چھِ اَتھ اَمہِ کٔدلٕچ 2014 منٛز۔ گوٚو یہِ کٔدٕل جناب بِلِتھ، 2014 پٮ۪ٹھ آو نہٕ اَتھ کوٚت۔ گٔے أسۍ، اَسہِ کوٚر یِمَن فون، ایٚگزِم صٲب اوس، آر اینڈ بی، باقٕے ٲسۍ، تہٕ ٹوٹلی آو نہٕ اَتھ پٮ۪ٹھ کانٛہہ توجہ دِنہٕ۔ یا کَران یہِ بنٛد، نَتہٕ ژھٕنان یہِ مطلب دٲرِتھ، نَتہٕ ژھٕنان اَتھ ڈیولپمٮ۪نٛٹ کٔرِتھ، یہِ کَران، یہِ بَناوان۔ تۄہہِ ووٚنوُ، اَتھ کُن دیُت نہٕ توجہ کٲنٛسہِ۔ تُہۍ ییٚلہِ گٔیِو یِمَن نِش، کٔمِس اَفسَرَس نِش گٔیِو تہٕ تٔمۍ کیٛاہ جواب ووٚن؟ تٔمۍ دیُت جواب، أسۍ ہا کَرو، أسۍ چھِ بَناوان اَتھ پٕلان۔ ایٚگزِم آر اینڈ بی اوس اَمہِ برونٛٹھ، ییٚمِس ایٚگزِم صٲبَس برونٛٹھ، تٔمِس گٔے أسۍ ترٛیٚیہِ لَٹہِ، دوٚپُن، اَتھ سا بَناوو أسۍ کیٛاہ تام پٕلان، اَتھ چھُ کَرُن کیٛاہ تام، کیٛاہ تام چھُ کَرُن۔ ٹوٹلی آو نہٕ کانٛہہ توجہ دِنہٕ۔ مطلب، تُہۍ وٕچھِو، یہِ چھُ نالے دوٗد گنگا روڈَس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ کٔدٕل ٲسۍ بَناوان، تَمہِ ساتہٕ کوٚرُکھ یہِ تعمیٖر۔ مطلب، کینٛہہ ٹایمہٕ پَتہٕ آو 2014 منٛز سہلاب، یہِ نیوٗ سہلابَن ڈُوِتھ یہِ کٔدٕل۔ تَنہٕ پٮ۪ٹھ وٕنیُک تام آو نہٕ اَتھ پٮ۪ٹھ کٕہٕنۍ نظرِ ثٲنی کَرِ، یہِ بَناوہو، لُکھ بَچہٕ ہن، سُہ مطلب بایکہِ وٲلۍ بَچہٕ ہن، ہُم بَچہٕ ہن۔ وۄنۍ چھِ أسۍ، یُس نوٚو ڈی سی صٲب آو، أسۍ چھِ مودبانہ اپیٖل کران کہِ اَسہِ چھِ کِرن اکھ گژھان نظرِ ڈسٹرکٹ بڈگامَس منٛز، یِم تہِ مسلہٕ آسن، یِم گژھن حل۔ انشاءاللہ رحمان، انشاءاللہ رحمان، أہٕنٛدِ دٔسۍ، أہٕنٛدِ دٔسۍ۔ أسۍ چھِ أمِس مودبانہ اپیٖل کران کہِ یَتھ کٔدلَس پٮ۪ٹھ کٔرِو کٲم شروٗع، ٹریفک جامٕچ تہِ گژھِ، مطلب، تَتھ تہِ گژھِ فرق، تہٕ بیٚیہِ جناب عالی لُکن تہِ واتہِ راحت۔ تۄہہِ سۭتۍ کرو أسۍ بیٚیہِ کَتھ، تُہُنٛد ناو یَژھو أسۍ زانُن۔ غلام محمد شاہ۔ شاہ صٲب، یِتھ کٔنۍ زَن یِمو ووٚن، یہِ کٔدٕل چھُ بَنان حٲدثُک بٲعث بَنہِ یہِ وقتہٕ وِزِ۔ تۄہہِ کیٛاہ چھُو باسان، کۭتیٛاہ حٲدثہٕ آیہِ یَتھ پٮ۪ٹھ پیش تہٕ کَمَن کَمَن نِش گٔیِو تُہۍ یَتھ کٔدلَس تعمیٖر کرنہٕ خٲطرٕ؟ تقریٖباً گٔے درجن واد اَتھ فٲصلہٕ۔ مگر افسوٗس چھُ یِمَن افسرَن ہُنٛد، ییٚمہِ وِزِ بہٕ ڈی انجینئرَس أمِس گوس، ترٛےٚ أنۍ مےٚ یوٚتَن، ترٛیٚیو دیُت مےٚ وعدٕ، آز حظ کرو، یا تُلو نتہٕ بناوو، یا تُلو نتہٕ بناوو، نہ تُلُکھ نہ بنووُکھ۔ ییٚلہِ یہِ ژوٗرِ چھُکھ آسان نیُن، سُہ چھُ دِوان راتھ کیُتھ۔ کیٛاہ قومَس کَتہِ لَگہِ پَتہ؟ قوم چھُ شۄنٛگِتھ۔ قوم چھُ سُہ قوم، قوم چھُ سُہ قوم۔ آفیسر صاحبان یِم چھِ، یِم چھِ قوم کِس ناوَس پٮ۪ٹھ بٔرِتھ کُرسِیَن پٮ۪ٹھ۔ اگر نہٕ قوم یِمن سۭتۍ یِیہِ، اگر نہٕ یِمن سُہ قوم گژھِ توٚتَن، یِمن کیٛاہ شوٗب چھِ اَتھ کُرسی پٮ۪ٹھ؟ چھا؟ مگر افسوٗس چھُ تِمن آفیسرن، یِم مےٚ یوٚتَن اَنے، تِمن آفیسرن، یِمن مےٚ وٕنیُک تام اَنیو۔ تِم ڈی سی صٲب أنۍ مےٚ، زٕ ڈی سی صٲب، اکھ اوس الطاف صٲب، بیٚیہِ اوس گنہ، مےٚ چھُنہٕ ناو وٕنکیٚن ژٮ۪تَس کینٛہہ، زٕ ترٛےٚ ڈی سی صٲب أنۍ مےٚ۔ آ، وۄنۍ چھُ یہِ ڈی سی صٲب، وۄنۍ چھُ عرض کران أمِس، یَتھ وَنان، بحیثیت بُزرگ بٔنِتھ، بلکہِ کوٚر مےٚ اوترٕ أمِس سۭتۍ مُلاقات تہِ، یوٚتَن آو یہِ۔ أسۍ گٔے خۄش کہِ أمۍ أنۍ تشریٖف ٹوڈرا، یہِ ہسا عوٲمی دربارَس منٛز۔ بہٕ چھُس شُکریہ أمِس کران، یہِ دِیِن پانہٕ تہِ نظر، پانہٕ یِیِن، أسۍ ما چھِ غلط وَنان، اَسہِ بُلٲیِن، أسۍ وَنوس تی، یہِ اَسہِ وٕنکٮ۪ن وَنان، تی وَنو أمِس۔ کوٗتاہ خطرٕ پٲش چھِ؟ واریاہ، واریاہ، واریاہ۔ یہِ ہٮ۪کو نہٕ ؤنِتھ دۄہلہِ گژھِ ہا، راتھ کیُتھ گژھِ ہا۔ یِتھ پٲٹھۍ مےٚ موتَن تھٲو خبر، بہٕ یِمہٕ ہا راتھ کیُتھ کِنہٕ بہٕ یِمہٕ دۄہلہِ۔ موت چھا خبر تھاوان؟ دَپان، ہے، آز راتَس شۄنٛگہِ، پَگاہ آس۔ یِتھَے پٲٹھۍ چھُ کٔدٕل تہِ۔ یہِ چھَنہٕ پَتہ راتھ کیُتھ گژھٮ۪س کینٛہہ نہٕ کَوَر سۭتۍ۔ راتھ کیُتھ یی آب۔ یہِ چھُ عام طور چھُ سہلاب یِوان راتھ کیُتھ تہِ۔ آز زَن آو راتھ کیُتھ آب، یورٕ اوس جمع تَران۔ چاہے سُہ کیٛاہ اپیٖل کٔرِو تُہۍ؟ گُزٲرِش چھِ أسۍ کران، اگر حظ ییٚمہِ وِزِ تُہۍ تشریٖف یوٚتَن أنِو، أسۍ آسو سۭتۍ ییٚتھی، اَسہِ ؤنِو کَمہِ دۄہ یِیِو، أسۍ ہاوو۔ اگر یہِ تُلُن لایق آسہِ، تُلِو، تیٚلہِ گژھِ نہٕ اورٕ سُہ، تیٚلہِ ما تَری کانٛہہ؟ تیٚلہِ چھُ تَتھ منٛز، اگر ترنہٕ خٲطرٕ تھاوُن چھُ، تیٚلہِ بَنٲیِو۔ بِلکُل۔ برایہِ مہربٲنی، برایہِ مہربٲنی۔ بہٕ چھُس ڈی سی صٲبَس سٮ۪ٹھاہ مُبارک بٲدی کران اَتھ۔ مےٚ چھِ پوٗرٕ اُمید کہِ ڈی سی صٲب ییٚمہِ وِزِ یہِ وٕچھِ، یہِ یی یوٚتَن۔ بِلکُل۔ تہٕ ناظریٖن، تُہۍ وٕچھِو، یِتھ کٔنۍ زَن یِمو ووٚن، یہِ کٔدٕل چھُ، یہِ بَنہِ کُنہِ تہِ وِزِ حٲدثُک بٲعث۔ یِتھ کٔنۍ زَن یِہُنٛد وَنُن چھُ، 2014 پٮ۪ٹھ أنۍ یِمو واریاہ ڈی سی تہِ یوٚتَن نظرِ، حُکامَس نِش گٔیہِ، یِمَن سۭتۍ آو آز تام وعدٕ کرنہٕ، مگر وعدٕ گٔے نہٕ پوٗرٕ کِہیٖنۍ۔ یِہٕنٛز اپیٖل چھےٚ حُکامَس، اگر یہِ کٔدٕل تعمیٖر چھُ کرُن تہٕ کٔرِو، اگر نَے تیٚلہِ تُلِو تھوٚد، تاکہِ یہِ ہیٚکہِ نہٕ حٲدثُک بٲعث بٔنِتھ کِہیٖنۍ۔ اَسہِ چھےٚ اُمید یہِ خصوٗصی پروگرام وٕچھنہٕ پتہٕ انتظامیہ دِیہِ توجہ، لُکن ہٕنٛدۍ مُطالبہٕ گژھن پوٗرٕ۔ نِوٕز 18 خٲطرٕ چاڈورہ بڈگام پٮ۪ٹھ بہٕ عابد حسین۔ آز کرو أسۍ کتھ، آیہِ روز یِم أسۍ حادثہٕ چھِ لٔگمٕتۍ وٕچھان کہِ ہسپتالن منٛز کِتھ چھِ حادثہٕ لٔگمٕتۍ گژھان، کیونکہ زٕ دۄہ برونٛٹھ گوٚو جے ایم سی ڈوڈا منٛز اکھ حادثہٕ، اکھ کوٗر بلیسا چھِ ٲس اکھ کوٗر، تہٕ سایما اوس تٔمِس ناو، پوٗرٕ ڈسٹرکٹ ڈوڈاہس کہِ کیازِ لٔگۍ سٲنۍ لُکھ ییٚتہِ مرنہٕ، کیونکہ تَتہِ چھُ فیملی ممبر یِم چھِ، شبیر احمد یُس مول اوس تٔمِس بچی ہُنٛد، تٔمۍ ووٚن کہِ میٲنۍ بچی ہسا نِیے یِمو 8:30 بجے اندر ہسپتالس منٛز، آپریشن تھیٹرس منٛز، لیکن تَمہِ بعد چھِ 5:30 بجے کٔرٕکھ، تٔمِس اوس أچھن پٮ۪ٹھ پٔٹ۔ مےٚ ہسا کوٚر یہِ اینلِسس تِژھ گرِ کہِ یہِ چھِ بچی مٔرِتھ گٔمٕژ، لیکن أسۍ گرِ تَتہِ پٮ۪ٹھ اَسہِ بٹوت واتنٲے، بٹوت ہسا ٲس تٔمۍ سٕنٛز ڈیتھ گٔمٕژ۔ اَتھ پٮ۪ٹھ چھُ واریاہ لُکن ییٚتہِ اکھ الارمنگ سچویشن چھِ گٔمٕژ کہِ کیٛاہ ڈاکٹرن نِش چھا یِم غلطی لٔجمٕژ گژھان، لیکن ڈاکٹرن سۭتۍ أسۍ ییٚلہِ کتھ کٔر تہٕ ڈاکٹرو کوٚر یِم چیٖز ڈِناے۔ تِمو ووٚن کہِ أسۍ چھِ لایف سیور، أسۍ چھِ لُکن ہُنٛد زُو بچاوان، زُو بچاوَن وول چھُ اللہ تعالیٰ، لیکن أسۍ چھِ کوٗشِش کران حتی الوسع کہِ کٲنٛسہِ ہُنٛد زُو اگر سانہِ نِش بچہِ، سُہ چھُ سون اولین فرض۔ اَسہِ سۭتۍ چھِ کینٛہہ لوکل ییٚتہِ، أسۍ کرو یِمن سۭتۍ کتھ۔ ڈاکٹر صٲب، کیٛاہ چھُ وَنُن تۄہہِ ییٚتہِ آیہِ روز أسۍ ہسپتالن منٛز وٕچھان چھِ لٔگمٕتۍ، چاہے S M S H hospital کٔشیٖرِ چھُ، جیٚمہِ چھُ، جے ایم سی جموں چھُ، جے ایم سی ڈوڈا چھُ، یِم حالات چھِ بَنیمٕتۍ ییٚتہِ، کیٛاہ چھُ وَنُن تۄہہِ؟ کیٛاہ یِم حالات رُکہِ نا کہِ ڈاکٹرن سۭتۍ چھِ لٔجمٕژ مین ہینڈلنگ گژھان، واریاہ پرابلم چھِ لٔجمٕژ گژھان، اَتھ پٮ۪ٹھ کیٛاہ چھُ وَنُن تۄہہِ؟ ساروی منٛز برونٛٹھ چھِ أسۍ کران تُہُنٛد شُکریہ ادا کہِ ییٚتہِ ہن تہِ مسلہٕ چھِ، خاص کٔرِتھ چناب ویلی ہٕنٛدۍ، تُہۍ چھِو ہر ہمیشہ لُکن ہٕنٛدۍ مسلہٕ یِم چھِ اُجاگر کران۔ یوٚت تام کتھ چھِ جے ایم سی ڈوڈاہٕچ یا کٔشیٖرِ ہٕنٛز، کُنہِ نہٕ کُنہِ چھِ افسوسٕچ کتھ یہِ کہِ گۄڈٕ اوس نہٕ یُتھ ہیوٗ اَسہِ کینٛہہ تہِ نظرِ یِوان۔ گۄڈٕ اوس باسان کہِ یَلہٕ چھُ گژھان، آز چھُ کُنہِ نہٕ کُنہِ، أسۍ چھِ وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ یِم وایرل ویٖڈیو چھِ وغیرہ چھِ، چاہے تُہۍ کتھ کرو تٔمۍ سٕنٛز والد صٲبٕنۍ، یۄس تہِ اَسہِ ویٖڈیو وٕچھ، اَسہِ چھُ کُنہِ نہٕ کُنہِ شک گژھان کہِ کیٛاہ پتہ لاپروٲہی کہِ وجہ سۭتی چھا گژھان یہِ، کہِ کیٛاہ چھُ گژھان۔ تہٕ ڈاکٹر صٲب، تُہۍ ؤنِو بیٛاکھ چیٖز اَسہِ، وسیٖم صٲب ٹاک، تُہۍ چھِو أکِس پارٹی ہٕنٛدۍ ذِمہ دار۔ یِم سانٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن ہسپتالن منٛز تہِ چھِ آز کینٛہہ شکایت یِوان، لیکن أسۍ ییٚلہِ ڈاکٹرن سۭتۍ چھِ کتھ کران، ڈاکٹر چھِ ونان کہِ أسۍ ہسا چھِ patients at the verge of death تام گژھان کہِ تٔمۍ سُنٛد زُو اگر سانہِ وجہ سۭتۍ بچہِ، أسۍ ہسا چھِ کوٗشِش کران أکِس پیشنٹس اصل ٹریٹمنٹ دِنُک۔ لیکن تَمہِ برعکس اگر وٕچھو تُہۍ، جے ایم سی جموں چھُ، جے ایم سی ڈوڈا چھُ، سٲنۍ ایس ڈی ایچ ہاسپٹل چھِ، چاہے گُندو چھُ، چاہے چھاتروٗ چھُ، چاہے کشتواڑ چھُ، چاہے درابشالہ چھُ، تہٕ اَتھ منٛز یِم ڈاکٹرن چھِ وٕنکیٚن اکھ پرابلم لٔجمٕژ گژھان کہِ پیشنٹ ہسا لٔگۍ اَسہِ سۭتۍ، اٹینڈنٹ ہسا لٔگۍ اَسہِ سۭتۍ مین ہینڈلنگ کران، اَسہِ ہسا لٔگۍ بدتمیٖزی کران۔ کیٛاہ یِم چیٖز یی نا واپس؟ گۄڈٕ ٲسۍ وٕچھان کہِ ڈاکٹر کِتھ پٲٹھۍ اوس ٹریٹ کران پیشنٹس، سُہ یہِ کمبِنیشن کر بنہِ پیشنٹس تہٕ ڈاکٹرس، ڈاکٹرس تہٕ اٹینڈنٹس، اَتھ پٮ۪ٹھ کیٛاہ چھُ وَنُن تۄہہِ؟ وٕچھِو حظ، سون چھُ مسلہٕ کہِ مےٚ وَنہِ تۄہہِ گۄڈَے کَتھ کہِ گۄڈٕنِکِس دورَس منٛز تہٕ آز منٛز چھُ کُنہِ نہٕ کُنہِ فرق باسان۔ یۄس تۄہہِ ووٚنوُ کہِ تال میل گژھِ آسُن، ساروی منٛز برونٛٹھ گژھِ آسُن سرکارَس تہٕ یۄس ایڈمنسٹریشن چھِ، چاہے وہ ہیلتھ چھےٚ، ایجوکیشن چھِ، ہر اکھ ڈپارٹمنٹ چھُ، تِمن گژھِ آسُن تال میل۔ اس کے بعد یُس تہِ سٲنۍ MLA حضرات چھِ آسان، تِمن تہِ پزِ کُنہِ نتہٕ کُنہِ تال میل سۭتۍ، یُس چھُ، کیازکہِ اگر أسۍ جہالت کرو، أسۍ اگر شرارت کرو، کُنہِ نتہٕ کُنہِ وجہ سۭتۍ چھُ غریٖب عوام سۭتۍ اَمیُک نۄقصان گژھان۔ تہٕ بہٕ چھُس یتھ تُہنٛدِ چینلٕکۍ وساطت سۭتۍ پوٗرٕ عوامس یِہوٚے رِکویسٹ کران کہِ تال میل یُس چھُ، تو سۭتۍ چھُ کُنہِ نتہٕ کُنہِ یُس چھُ، تو سۭتۍ چھُ فٲیدٕ گژھان اور غریٖب عوام یۄس چھِ، سۄ چھِ ستاونہٕ یِوان۔ ییٚلہِ تہِ کُنہِ ہنگامہٕ یا لڑایہِ جھگڑٕ چھِ گژھان، تو سۭتۍ چھُ غریٖبسٕے نۄقصان گژھان۔ اس لیے اَسہِ سارنٕے پزِ یہِ سوٗنٛچِتھ سمجھِتھ یۄس یہِ کتھ کرٕنۍ پزِ اَسہِ، تال میل سۭتۍ پزِ اَسہِ روزُن، چاہے أسۍ پبلک چھِ، چاہے لیڈر چھِ یا سرکار چھِ، ییٖتِس نہٕ أسۍ تال میل تھاوو، تیٖتِس چھِ نۄقصان۔ مےٚ چھُ لگان یِنِس وٲلِس وقتس منٛز گژھِ یہِ زیادٕ نۄقصان۔ تُہۍ کیٛاہ چھِو وَنان، سون یہِ انفراسٹرکچر چھُ، چاہے انفراسٹرکچر کرو کَتھ أسۍ، ڈاکٹر چھِنہٕ ایویلیبل کینٛہہ، پیرامیڈِکل سٹاف چھُنہٕ اَسہِ سانٮ۪ن یِمن روٗرل ایریاز منٛز، ییٖتیٛاہن تہِ ہسپتال چھِ، کِتھ پٲٹھۍ گژھِ یہِ سورُے سون سسٹم، کِتھ پٲٹھۍ گژھِ ٹھیٖک؟ اکھ چیلنج چھُ وٕنکیٚن خاص کر کہِ روٗرل ایریاز منٛز، کیونکہ گورمنٹن یِم لُکھ لٲگمٕتۍ چھِ، یِم ڈاکٹر لٲگمٕتۍ چھِنہٕ کہِ یِم ہسا گژھن، پیرامیڈِکل سٹاف چھُ، ڈاکٹرس یِم ہسا گژھن دوٗر دراز علاقن منٛز، چاہے سُہ بلیسا چھُ، چاہے سُہ دیسا چھُ، چاہے سُہ چھاتروٗ چھُ، چاہے سُہ سِدھن ٹاپ چھُ، تَتہِ گژھن تہٕ پَنٕنۍ ڈیوٹی کَرن سٔرو۔ لیکن اَسہِ وٕچھ میکسِمم ڈاکٹر چھِ سِٹیٖز منٛز بِہِتھ، ییٚتہِ ہر اکھ فیسلٹی چھِ وٕنکیٚن پیشنٹس ایویلیبل، لیکن ییٚتہِ وٕچھِو تُہۍ، ییٚتہِ چھُنہٕ کانٛہہ ایویلیبل، ایویلیبلٹی چھِنہٕ ییٚتہِ کِہیٖنۍ تہِ۔ اَتھ پٮ۪ٹھ کیٛاہ چھُ وَنُن تۄہہِ؟ وٕچھِو حظ، اَتھ مسلس منٛز چھُ مےٚ لگان کہِ سرکار چھِ کُنہِ نہٕ کُنہِ کوٗشِش کران پننہِ طرفہٕ، چاہے ڈاکٹرن ہُنٛد چھُ یا پیرامیڈِکل سٹاف چھُ، مگر مےٚ چھُ لگان کہِ ڈاکٹر یِم چھِ، تِم چھِنہٕ سیٹسفاے نہٕ کہِ، مطلب، خاص کٔرِتھ اگر أسۍ بلیشہِ ہٕنٛز کَتھ کَرو، تِم سونٛچان ییٚتہِ چھُنہٕ خاص، پہاڑی چھِ، سِٹی چھَنہٕ، تِمَن چھُنہٕ ییٚتہِ اَصٕل لَگنٕے نہٕ۔ اور بہٕ چھُس چاہان کہِ تُہُنٛد چینلٕکۍ وساطت سۭتۍ چھُس بہٕ یِہوٚے سرکارَس سۭتۍ رِکویسٹ کَرُن چاہان کہِ یُس نہٕ پَنٕنۍ پوسٹِنٛگ تہٕ ڈیوٹی کَران چھُ، مےٚ چھُ لَگان کہِ تٔمِس پَزِ سسپینڈ کَرُن، تاکہِ تٔمۍ سٕنٛز جاے یی کانٛہہ غریٖب یُس پہاڑی اور یِمَن گامَن علاقَن منٛز ہیٚکہِ ڈیوٹی کٔرِتھ۔